بوے پَننُے چھُکھ۔ وَلہٕ یہِ چھُ اللہ۔ تُل فوٹو تہِ بَس۔ کٔژ سِنۍ ٲسۍ تَتہِ؟ پانٛژھ شےٚ۔ ہُتہِ ہُتہِ؟ ہَتھ سِنۍ، ہَتھ سِنۍ۔ بربر چھا؟ تَبَکھ ماز، دۄدٕ یَکھٕنۍ، روغن جوش۔ اور گوٚکھٕ فیاض مامُن؟ اَہَن حظ۔ عمرٕ کَتہِ اوس؟ عمرٕ اوس ڈیوٹی۔ پَنُن عمرا، پَنُن عمرٕ؟ سُہ چھُ تٔتۍ۔ ڈیوٹی اوسا؟ اَہَن حظ۔ ارشد کَتہِ اوس؟ سُہ اوس گَرِ۔ عمرٕ چھا ٹھیٖک؟ سُہ اَصٕل پٲٹھۍ۔ سمیٖر ما وُچھتن ہُہ پیٖر؟ آ۔ سمیٖر وُچھ مےٚ۔ عٲلۍ باغ گوٚکھا؟ آ۔ تٔمۍ کیٛاہ ووٚننَے؟ کِہیٖنۍ نہٕ۔ کَتھا باتھا نہٕ کران کِہیٖنۍ؟ کِہیٖنۍ، ٹوٹل نہٕ۔ ملال چھُ سُہ چیوٚن؟ ملال دٔریاو تٔمِس سۭتۍ۔ والا۔ والا۔ بربر چھا کٔژ سِنۍ ٲسۍ ییٚتہِ؟ ییٚتہِ ٲسۍ کالٕکۍ۔ 100 سِنۍ، 100 سِنۍ۔ مَزٕ کیُتھ اوس؟ اَصٕل مَزٕ۔ 100 سِنۍ؟ ٹوٹل۔ ہے، کٔژ سِنۍ ٲس؟ کیٛاہ؟ کٔژ سِنۍ ٲس؟ پانٛژھ شےٚ۔ ژٕ چھُکھ وَنان 100؟ 100 ہا 100۔ اچھا۔ تَبَکھ ماز، روغن جوش۔ بوزناو بٲتھا اَکھ تہٕ بَس۔ وَلہٕ یاد چھُ۔ اللہ سا گٔے۔ مےٚ چھِ یاد۔ چونُے کَرٕ یاد۔ ییٚمہِ دٔری چھِ، ییٚمہِ دٔری چھِ۔ وَلہٕ گٔے یاد۔ مےٚ کَمیُک قسم ہومُت ژےٚ؟ بہٕ کَرَے دِلبٔری پَتہٕ۔ کِہیٖنۍ چھُنہٕ پَرواے، یاد، یاد۔ نثر ہا نثر یُتھ ژٕ پَران چھُکھ۔ مےٚ دِل یارو محمد یا رسول اللہ۔ وَلہٕ یارو دِ ضمانت تَتھ دۄہہِ قیامت چھُکھ محمد یا رسول اللہ۔ وَلہٕ یارو دِ ضمانت۔ بس ختم۔ یَلہٕ۔